یہِ چھُ مُبارکُک دۄہ۔ سانہِ خٲطرٕ چھُ یہِ مُبارک۔ یِمو ووٚن شعر وۄنۍ، کٲشرِس سۭتی کٲشِرۍ سٲری، نتہٕ وٲرانٕے حٲران کاو، یہِ چھُ پوٚز۔ ماجہِ زٮ۪و چھےٚ اِنسانَس تہذیٖبَس سۭتۍ، تمدُنَس سۭتۍ، أنٛدۍ پٔکِس سۭتۍ، ادبَس سۭتۍ، پرٛٮ۪تھ کُنہِ سۭتۍ رَلاوان۔ ماجہِ زٮ۪و چھےٚ اِنسانَس دُنیا سہل پٲٹھۍ فِکرِ تاران۔ ماجہِ زٮ۪و چھےٚ اِنسانَس جذباتَن زٮ۪و دِنُک اکھ وسیٖلہٕ بنان۔ اَسہِ گٔے بدنصیٖبی 90س منٛز، تَمہِ کِنۍ پیوٚو سانہِ ماجہِ زٮ۪وِ واریاہ ویٚتراوُن، یِتھ پٲٹھۍ اَسہِ ذٲتی طور بحیثیت اِنسان ویٚتراوُن پیوٚو، یِتھ پٲٹھۍ پیوٚو سانہِ ماجہِ زٮ۪وِ تہِ ویٚتراوُن۔ میٲنِس ذہنَس منٛز چھِ کینٛہہ عجیٖب عجیٖب سوال وۄتھان، ییٚلہِ بہٕ ماجہِ زٮ۪وِ ہٕنٛز کَتھ سونٛچان چھُس۔ اکھ وقت اوس، کٲشِرۍ بٹہٕ خاص کٔرِتھ ٲسۍ فارسی یِکۍ سٮ۪ٹھاہ مٲہِر، مُغلن ہٕنٛدِس وقتس منٛز خاص کٔرِتھ۔ مےٚ چھُ پنُن اندازٕ، لگ بگ 3000 کٲشِرۍ بٹہٕ ٲسۍ فارسی زبٲنۍ منٛز شٲعری کران، یُس بہارِ گُلشن ناوچہِ کِتابہِ منٛز درٕج چھُ۔ پتہٕ آو اکھ دور، یتھ دورس منٛز اسہِ اردوہس منٛز مہارت حٲصِل کٔر، یتھ منٛز کینٛہہ ویدِ ناو برٛج نارائن چکوستی۔ پتہٕ آو اکھ دور، یتھ منٛز کشمیر یونیورسٹی منٛز ہندی ڈپارٹمنٹ کھُلیو تہٕ اسہِ منٛز گٔے کینٛہہ ہونہار، کینٛہہ سٮ۪ٹھاہ ہندی یِکۍ مٲہِر تیار۔ وۄنۍ چھُ از اکھ دور آمُت، ییٚلہِ أسۍ کوٗشِش کران چھِ شاردا لِپی گٔژھ ریوایو گژھٕنۍ۔ بہٕ چھُس أزکِس یتھ بٔڑِس دۄہس پٮ۪ٹھ کور شاردا ٹیٖمس سٮ۪ٹھاہ مُبارک کران کہِ تِمو کوٚر شاردا سکرپٹ ریوایو کرنہٕ خٲطرٕ واریاہ محنت۔ مگر مےٚ چھِ ذہنس منٛز کینٛہہ سوال اُبران۔ مےٚ کیٛازِ چھےٚ ماجہِ زٮ۪و بچاوٕنۍ؟ مےٚ کٔمِس سۭتۍ چھےٚ ماجہِ زٮ۪وِ منٛز کَتھ کَرٕنۍ؟ پننِس شُرِس سۭتۍ چھےٚ ما کَتھ کَرٕنۍ، یُس مےٚ سۭتۍ چھُیی نہٕ بسان؟ مےٚ چھا سبزی وٲلِس نِش گژھُن سبزی اَننہٕ خٲطرٕ، تٔمِس سۭتۍ کٲشِر پٲٹھۍ کَتھ کَرٕنۍ؟ مےٚ چھا دۄدٕ وٲلِس سۭتۍ کَتھ کَرٕنۍ؟ مےٚ چھا میٹاڈورَس منٛز کھسُن؟ مےٚ چھا پیٹرول پمپَس پٮ۪ٹھ گژھُن؟ مےٚ کوٚتَتھ چھُ گژھُن یہِ کٲشِر زٮ۪و ورتاونہِ؟ یہِ چھِ اَسہِ بُڈٕ بٲژَن دۄن پانہٕ ؤنۍ ورتاوٕنۍ۔ نَتہٕ چھےٚ مےٚ کِتاب لیکھٕنۍ اَتھ زبٲنۍ منٛز، سۄ چھِ أسۍ لگ بگ 50-60 نفر، یِم پانہٕ ؤنی اَتھ زبٲنۍ منٛز کَتھ کَران چھِ۔ میٛٲنۍ کِتاب چھُ میون دوس پَران، تٔمۍ سٕنٛز کِتاب چھُس بہٕ پَران۔ اگر گوم، اگر بھگوانَن تیُتھ دیُتنم، پٔرٕم کِتاب، نَتہٕ چھُس تھاوان طاقچَس پٮ۪ٹھ۔ میٛانہِ خٲطرٕ کیٛاہ چھُ ضروٗری؟ بہٕ چھُس دَپان، ماجہِ زٮ۪و چھَنہٕ صرف اَمہِ خٲطرٕ ماجہِ زٮ۪و کہِ بہٕ چھُس أکِس ماجہِ زٮ۪وان تہٕ تٔمۍ سٕنٛز بوٗلۍ چھُس بہٕ ہیٚچھان۔ ماجہِ زٮ۪و ما چھِ اَمہِ خٲطرٕ کہِ مےٚ چھےٚ بیٛاکھ مٲج، یَتھ بہٕ مٲج کٔشیٖر وَنان چھُس۔ میٛٲنۍ مٲج زٮ۪و ما ہیٚکہِ ہے ماجہِ کٔشیٖرِ منٛزٕے پھانپھلِتھ؟ تَتہِ نٮ۪بر ہیٚکیٛاہ یہِ پھانپھلِتھ؟ بہٕ ہاوو تۄہہِ اَکھ، اگر اِجازت آسہِ، بہٕ ہاوو تۄہہِ اَکھ عجیٖب تماشہٕ، سٲنۍ کٲشِر زٮ۪و کوٚت چھےٚ وٲژمٕژ۔ أکۍ دوستن، تِم چھِ ییٚتٮ۪تھ بِہِتھ، تِمو سوٗز مےٚ آز صُبحن اکھ واٹس ایپس پٮ۪ٹھ، چھُ کُس تام سکالر، بہٕ زانن نہٕ کینٛہہ، تہٕ مگر یِمو ہوو اتھ منٛز کوٚرمُت کٲشرِس پٮ۪ٹھ، کٲشرِ زبٲنۍ ہٕنٛدِس أزکِس دۄہس پٮ۪ٹھ اکھ سیلیبریٹ کرنہٕ دُنیاہَس منٛز، تاکہِ یِم لینگویج ڈسٹنکٹ چھِ، بڑٕ امپورٹنٹ چھِ، یا یِم پرٛانہِ چھِ، نَوِ چھِ، یا یِہٕنٛز پرزرویشن کرُن بڑٕ ضروٗری چھُ۔ تۄہہِ بوٗزوا دھیان دِتھ یہِ؟ 12 لفظن منٛز کٔرِن ٲٹھ لفظ انگریزی استعمال۔ مدر ٹنگ چھےٚ پرزرو کرٕنۍ، چھِ امپورٹنٹ، چھِ یِتھی ہِوۍ لفظ چھِ اتھ منٛز، اَمی ہوو مےٚ۔ سانہِ کٲشرِ زبٲنۍ ہُنٛد چھُ از یِہوٚے حال گوٚمُت۔ آنریبل کمشنر صٲب چھِ ییٚتٮ۪تھ بِہِتھ، یِمن پرٛژھتو، یِم چھا پننِس دفترس منٛز کُنہِ فایلہِ پٮ۪ٹھ کٲشِرۍ پٲٹھۍ نوٹ لیکھان؟ اسہِ کتھ لگہِ کٲشِر زبان؟ کُنہِ دفترس منٛز چھِ درخواست دِوان، اگر تۄہہِ لائسنس آسِوٕ بناوٕنۍ، سُہ درخواست چھِوا کٲشِرۍ پٲٹھۍ دِوان؟ أسۍ ما چھِ جذبٲتی طور وابستہٕ کٲشرِس سۭتۍ؟ یِم چھِ واریاہ سوال۔ یِمن پٮ۪ٹھ چھُ اَسہِ چِنتن کرنُک ضروٗرت۔ مگر یوٚتَتھ تام ادبُک تعلق چھُ، ادب یُس أسۍ، سٲنۍ جنریشن کٲشِر پٲٹھۍ لیکھان چھِ، تَتھ منٛز چھُ سون دود، سٲنۍ دگ، سون تہذیٖب، سون بوٚڑ دۄہ۔ نَتہٕ چھُس بہٕ بحیثیت بَٹہٕ سنسکرت زیادٕ اہم مانان۔ بہٕ ییٚمہِ دۄہ زٮ۪وان چھُس تہٕ یوٚتام مران چھُس، اَتھ سٲرسٕے منٛز یُس میون تہذیٖب تمدُن چھُ، اَتھ منٛز چھِ مےٚ سنسکرت زبان بکار لگان۔ اَسہِ چھُنہٕ زٕہٕنۍ یہِ کوٗشِش کٔرمٕژ کہِ بہٕ پَرٕ ہا وۄہر وٲدِس پٮ۪ٹھ طاہرِ پرٛٲپِن کٲشِر پٲٹھۍ۔ نہ ہٮ۪کو پٔرِتھ، نہ چھُ مےٚ زانٛہہ یہِ ترجمہٕ کوٚرمُت۔ میانہِ خٲطرٕ ما چھےٚ سنسکرت زیادٕ ضروٗری کٲشرِ زبٲنۍ خٲطرٕ؟ یِم چھِ میانہِ ذہنٕکۍ تِم سوال، یِم بہٕ تۄہہِ برونٛہہ کنہِ از پیش کران چھُس۔ مُبارک تۄہہِ سارنٕے، شُکریہ تۄہہِ سارنٕے ہُنٛد تُہۍ آیوٕ۔ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ نمسکار۔